السلام علیکم دوستو اِتھ کٔنۍ تۄہہِ سارنٕے پَتہ چھو کہِ اَسہِ گٔے زٕ ترٛےٚ رٮ۪تھ وۄنۍ اَتھ سۭتۍ کہِ أسۍ چھِ اولڈ ایج فارم بَران سَبمِٹ کَران آف لاین سوزان پوٗرٕ پٲٹھۍ چھِنہٕ اَسہِ کَنفٲرٕم کینٛہہ کہِ اَسہِ چھا یہِ آف لاین یوت سَبمِٹ کَرُن اَسہِ چھا آن لاین یوت سَبمِٹ کَرُن کِنہٕ تَمہِ پَتہٕ چھِ پَنٕنہِ ہاڈ کاپی اَسہِ ڈِپاٹمٮ۪نٛٹَس نِش نِنۍ تۄہہِ سَبمِٹ کَرنہِ یِم سٲری کَنفیوٗجَن کَرو آز أسۍ دوٗر یَتھ ویٖڈیووَس اَندَر کَرو کوٗشِش کہِ سٲری کَنفیوٗجَن گژھن دوٗر تۄہہِ لَگیو صحیح پٲٹھۍ پَتہ کہِ کَرُن کیٛاہ چھُ ٲخٕر اگر اَسہِ آن لاین سَبمِٹ کوٚر تَمہِ پَتہٕ چھِ ہاڈ کاپی کَرٕنۍ سَبمِٹ کِنہٕ نہٕ ویٖڈیو مٔزیٖد برونٛٹھ پَکناونہٕ برونٛٹھ تۄہہِ سارنٕے رِکویسٹ یِوان کَرنہٕ کہِ اگر تُہۍ مےٚ فٔسٹ ٹایم چھِ وٕچھان فیس بُک پیجَس پٮ۪ٹھ ڈِجِٹَل کٲشُر فیس بُک پیج کٔرۍزیو فالو ضروٗر اگر یوٗٹیوٗبَس پٮ۪ٹھ چھِ وٕچھان تہٕ سَبسکرایب آپشَنَس کٔرِو ضروٗر پرٛٮ۪س مےٚ کَرٕ گۄڈَے کَتھ کہِ یَتھ ویٖڈیوَس منٛز کَرو أسۍ ڈِسکَس کہِ یُس اولڈ ایج پٮ۪نشَن خٲطرٕ چھِ اٮ۪پلاے کَران أسۍ یا وِڈو چھےٚ یا ڈِوورسٕز چھِ یِم یِہِنٛدِ خٲطرٕ چھِ کَران پٮ۪نشَن خٲطرٕ أسۍ اٮ۪پلاے یا ٹرٛانَسجَنڈَر چھِ یا ہینٛڈِکیپٕڈ چھِ یِمَن چھِ کَران أسۍ پٮ۪نشَن سِکیٖم خٲطرٕ اٮ۪پلاے یُس رِنِو چھِ اَڑٮ۪ن کَرٕنۍ تہٕ اَڑٮ۪ن چھِ فٔسٹ ٹایم اٮ۪پلاے کَرٕنۍ زیادٕ تَر کٔرۍ أسۍ یِم فارم آن لاین سَبمِٹ آن لاین سَبمِٹ کَرنہٕ پَتہٕ چھِ اَسہِ یہِ کَنفیوٗجَن روزان کہِ اَسہِ چھا وۄنۍ ہاڈ کاپی تہِ تور سَبمِٹ کَرٕنۍ کِنہٕ یِژٕ ہِنٛدۍ چھِ سٲنۍ پرٛاسٮ۪س کیٛاہ چھُ آن لاین اَپڈیٹ کَرُن تہٕ اَمیُک پرٛوٗف چھُ تُہۍ بٔنۍ کِنۍ بہٕ چَلاو بٔنۍ کِنۍ ویٖڈیو اَکھ یہِ ویٖڈیو چھُ تُہٕنٛدِس سِکریٖنَس پٮ۪ٹھ چھُ وٕنۍکٮ۪س اَکھ ویٖڈیو کِلِپ چَلان اَتھ ویٖڈیو کِلپہِ منٛز چھِ ڈایریکٹَر سوشَل وٮ۪لفِیَر کَشمیٖر دِوان رٮ۪سپانٕس کہِ اَسہِ چھا پَنٕنہِ یِم أسۍ فارم سَبمِٹ کَران چھِ تَمِچ ہاڈ کاپی چھا پَتہٕ اَسہِ کَرٕنۍ سَبمِٹ ڈِپاٹمٮ۪نٛٹَس منٛز کِنہٕ نہٕ اگر تُہۍ یہِ ویٖڈیو کِلِپ کور سان وٕچھِو اَتہِ کیٛاہ اَتھ رٮ۪سپانسَس منٛز چھِ لیکھان یِم کہِ یُس یہِ میٹَر چھُ کہِ اَسہِ چھا پَنٕنہِ ہاڈ کاپی تہِ سَبمِٹ کَرٕنۍ کِنہٕ کِہیٖنۍ نہٕ یہِ ہَسا آو ڈِسکَس کَرنہٕ ڈِسٹِرٛک سوشَل وٮ۪لفِیَر آفِسَرَس سۭتۍ تہٕ تٔمۍ ہَسا کوٚر پَنُن رِپوٹ ییٚمہِ آیہِ سَبمِٹ اَتھ رِپوٹَس منٛز چھُ سوشَل وٮ۪لفِیَرُک آفِسَر دِوان یہِ جواب کہِ یُس سۄ گایِڈ لاینہٕ چھِ تِمَن گایِڈ لاینَن تحت سۄ چھُنہٕ کِہیٖنۍ تہِ پَنٕنۍ کانٛہہ تہِ ہاڈ کاپی پَتہٕ سَبمِٹ کَرٕنۍ کِہیٖنۍ اگر تۄہہِ آسیو آن لاین سَبمِٹ کوٚرمُت پَنُن فارم تَمہِ پَتہٕ چھَنہٕ ہاڈ کاپی سَبمِٹ کَرنٕچ کانٛہہ تہِ ضروٗرت ساتھی ساتھ چھِ اَتھ منٛز یِم یہِ تہِ لیکھان کہِ یہِ پَنٕنہِ راشَن کارڈُک ای ٹِکَٹ یَتھ أسۍ وَنو یَتھ منٛز پوٗرٕ فیملی ہِنٛز ڈِٹیل آسہِ تِم تہِ ہَسا گژھِ اَپڈیٹ اَتھ منٛز ضروٗری آسنہِ ییٚلہِ تُہۍ آن لاین سَبمِٹ فارم کَران چھُو سُہ چھُ اَتھ منٛز ضروٗری چیٖز یُس اَتھ منٛز ضروٗری اَسہِ اَپڈیٹ تھاوُن چھُ ییٚمہِ ساتہٕ أسۍ پَنُن فارم سَبمِٹ کَرو فارم سَبمِٹ کَرنہٕ پَتہٕ چھُنہٕ کانٛہہ تہِ ضروٗرت اَسہِ ہاڈ کاپی سَبمِٹ کَرنٕچ کِہیٖنۍ تہِ